وفادارو۔ ژٕ بنکھ MLA جانو، مکان کیو ووٹ۔ السلام علیکم۔ سٲری بِہزیو شانتی سان۔ واتن وول چھُ سون اورٕ ٹھُلہٕ صٲب، أمِس چھُ کرُن تقریر۔ وفادارو۔ ژٕ بنکھ MLA جانو، مکان کیو ووٹ۔ شانتی، شانتی، شانتی۔ سٲری کٔرِو ژھۄپہٕ۔ مےٚ نِش چھُنہٕ زیادٕ ٹایم کینٛہہ۔ مےٚ چھُ بیٚیہِ تہِ دۄن ترٛٮ۪ن گامَن گژھُن کمپیننگ کرنہِ، اس لیے بوٗزِو میٲنۍ ٹار غورٕ سان۔ میون مطلب چھُ، میون تقریر بوٗزِو غورٕ سان۔ میانیو بُزرگو، بیٚنیو، ماجو، ٹاٹھیو، بایو، دُشمنو، یزار ڈوٗرِو، گگر ژوٗرو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ آز چھُس بہٕ یور تۄہہِ بٔڑۍ بٔڑۍ ٹر وننہِ آمُت۔ میون مطلب چھُ وعدٕ کرنہِ آمٕتۍ۔ اگر تُہۍ مےٚ کامیاب کٔرِو، تُہنٛدِ باپتھ کیٛاہ کیٛاہ تھاوٕ بہٕ سہوٗلیت دٔستیاب؟ یِم تۄہہِ 50 ؤرِیو پٮ۪ٹھ یِم خواب چھاو یِمو پٔرٕتہٕ MLA ؤنۍمٕتۍ، تِم خواب گژھن وۄنۍ پوٗرٕ میٲنِس حکوٗمتس منٛز۔ مےٚ چھُ پَے تُہۍ کوٗتاہ لول چھِو اَتھ ٹھوٗلَس بَران۔ ییٚلہِ لٲزِم دار پوٚژھ چھُ یِوان گَرٕ، رۄپیہِ 10 چھَنہٕ چَندَس آسان کینٛہہ۔ پَتہٕ چھُ پٮ۪وان پٔژھِس وَنُن، "ٹَر، ہَتہٕ سا کۄکَر وٲلۍ اوس کوٚرمُت آز سُلے دُکان بنٛد، تَوَے اوٚنمَے ٹھوٗل۔" یِتھ پٲٹھۍ تُہُنٛد عزت تَتُس یہِ ٹھوٗل چھُ بَچاوان، یِتھَے پٲٹھۍ چھُ تۄہہِ آز میون عزت بَچاوُن۔ میون چُناو نِشان چھُ ٹھوٗل۔ الیکشنُک دۄہ وٲتۍزیو سُلہِ سُلے پولنگ بوٗتھن پٮ۪ٹھ تہٕ اَتھ ٹھوٗلَس پٮ۪ٹھ دبٲوزیو مۄہر تہٕ مےٚ کٔرۍزیو کامیاب۔ پَتہٕ وٕچھِو تُہۍ میٲنِس اَتھَس منٛز کیٛاہ یِیہِ، تُہٕنٛدۍ خانہٕ کِتھ پٲٹھۍ کَرٕ بہٕ بُرباد۔ میون مطلب چھُ آباد۔ تۄہہِ سارنٕے لُکَن چھُسو بہٕ وعدٕ کران، اگر تُہۍ مےٚ زینرٲیِو، میٲنِس کلس کھٲلِو ٹھوٗلُک دستار، بخُدا کرٕ بہٕ تُہنٛدِ باپتھ سٲرسٕے دُنیاہَس فان۔ خاص کر تِمن نوجوانن چھُس بہٕ گُزٲرِش کران، یِم وٕنکیٚنس انہٲرۍ چھِ، اگر تُہۍ خانٛدر یژھان چھِو کرٕنۍ، مےٚ کٔرِو کامیاب، میٲنِس چُناو نِشان ٹھوٗلس ترٲیِو ووٹ۔ تُہۍ وٕچھِو، تُہنٛدِ باپتھ گژھٕ بہٕ پادِلۍ ویسٹ انڈیز، سری لنکا، بنگلہ دیش، بنگال، بِہار، کلکتہ، راجستھان، تمام مُلکن، تمام سٹیٹن پھیرٕ بہٕ، مگر تۄہہِ کرو بہٕ زنان۔ مگر شرط چھُ، مےٚ ترٲیزیو ووٹ، تیٚلے چھُ یہِ مُمکِن، نتہٕ نہ چھُنہٕ یہِ مُمکِن کینٛہہ۔ تمہِ پتہٕ چھِ ونان کینٛہہ لُکھ، اگر ہسا ژٕ سانہِ باپتھ رشتہٕ طے کرکھ، مگر اسہِ چھِ ہمساے، اسہِ چھِ رشتہٕ دار، یِمن سون ذٲتیات چھِ، تِم چھِ کران منافقت۔ مگر یُتھُے بہٕ زینہٕ، بہٕ کرٕ تیُتھ روٗل پاس، یُتھُے یِم رشتہٕ دار، یُتھُے یِم ہمساے منافقت کرن، یِم نِمکھ بہٕ جیل۔ بیٚیہِ چھِ سانہِ کٔشیٖرِ ہٕنٛدۍ لُکھ وۄنۍ ییٖتۍ آلٕسۍ بَنیمٕتۍ، ییٖتۍ خۄجہِ بَنیمٕتۍ، ییٖتۍ سیڈ بَنیمٕتۍ۔ یِم چھِ دَپان، اَسہِ گژھِ وۄنۍ بیٛاکھٕے کھٮ۪ن چٮ۪ن آپراوُن، چاے بیٛاکھٕے آپراوُن۔ اَسہِ گژھِ نہٕ پیٚنۍ وۄنۍ حرکت کَرٕنۍ اَتھ سُم تہِ کِہیٖنۍ۔ ییٖتۍ چھِ سانہِ کٔشیٖرِ ہٕنٛدۍ خۄجہِ بَنیمٕتۍ۔ تُہۍ کٔرِو مےٚ کامیاب، تِمہٕ مِشیٖن اَنہٕ بہٕ کٔشیٖرِ منٛز، تِم گژھن پانَے بَتہٕ آپراوٕنۍ، تِم گژھن پانَے چاے آپراوٕنۍ۔ پَتہٕ چھِ کٲشرٮ۪ن بَس اَکٕے کٲم کَرُن، کھٮ۪ن چیوٚن، شۄنٛگُن تہٕ TV وٕچھُن۔ کٔشیٖرِ ہٕنٛدۍ نوجوان چھِ وَنان، سانہِ کٔشیٖرِ منٛز نہ سا چھُنہٕ اَسہِ روزگارٕے میلان، مگر بہٕ چھُس وٕچھان پرٛٮ۪تھ ؤریہِ چھِ یور لَچھِ بٔدۍ بِہٲرۍ یِوان، یِم ییٚتہِ روزگار کَماوان چھِ۔ مگر بہٕ چھُسو تۄہہِ وعدٕ کَران، کٔشیٖرِ ہٕنٛدیو جوانو، تُہۍ ترٛٲیِو مےٚ ووٹ، تۄہہِ دِمو بہٕ اَکھ اَکھ ہیلی کاپٹر، تُہۍ ٲسِو پَتہٕ ہیلی کاپٹرَن منٛز چَکرَن پھیران تہٕ نیٚبرِم بِہٲرۍ آسَن ییٚتہِ روزگار کَماوان۔ بہٕ چھُس نہٕ کانٛہہ سیٲسی لیڈر، ویٲسی لیڈر کینٛہہ، نہ چھُس بہٕ کانٛہہ تقریٖر کرنہِ یور آمُت۔ بہٕ چھُس خٲلی یور ٹر وننہِ آمُت، تِکیازِ أزکِس دورس منٛز ییٚمِس تٔگۍ وَنٕنۍ ٹر، تٔمۍ سٕے تٔگۍ پنٕنۍ خانہٕ بَرٕنۍ۔ ہیو لوٗکو، وۄنۍ چھُسو بہٕ تۄہہِ اَمے ٹھوٗلُک قسم دِوان، مےٚ ترٛٲیزیو ووٹ۔ یُس نہٕ مےٚ ووٹ ترٛایو کینٛہہ، خۄدا بوٗزِن، تٔمِس گژھِ پوٚژھ یُن لٲزِم دار گرٕ، پتہٕ گژھِ سُہ اَنُن ٹھوٗل تہٕ سُہ ٹھوٗل گژھِ نیرُن گنٛدٕ۔ چھا ٹھیٖک؟ میانیو نوجوان ساتھیو، بُزرگو، یزارو، ڈوٗرو، گگر ژوٗرو، نلہٕ ژوٗرو تہٕ ناشتہٕ بِہاریو، تۄہہِ دِمو بہٕ تِم تِم چیٖز، یِم نہٕ تۄہہِ از تام وٕچھمٕتی آسنو۔ وتن پٮ۪ٹھ کھکھٕر، ٹینٛڈ دگٕنۍ، سۄے لاگٕنۍ، نکھس کھالُن تہٕ شلکھ دیُن، یہِ سورُے ظُلُم کرٕ بہٕ بنٛد۔ تۄہہِ کیٛاہ باسیو؟ مست جوک مارا۔ میانیو بُزرگو، ساتھیو، جوانو، ماجو، بیٚنیو، ہمشیرو، پٔتمیو 60 ؤریو پٮ۪ٹھ بنٲیِکھ أسۍ کٲشِرۍ بیوقوٗف۔ گرا دوٚپُکھ سڑکن ہُنٛد مسلہٕ کرو حل، گرا بجلی ہُنٛد مسلہٕ حل، گرا آبُک مسلہٕ حل۔ مگر پٔتمیو 60 ؤریو پٮ۪ٹھ چھُنہٕ مےٚ باسان یہِ مسلہٕ گٔے حل کینٛہہ، تِکیازِ وُنہِ چھِ سانٮ۪ن سڑکن پٮ۪ٹھ کۄکرِ ترٛاوان ٹھوٗل، سانٮ۪ن بجلین پٮ۪ٹھ کوتر ٲلۍ بناوان، نلکو منٛز چھُ وُنہِ تہِ گُنن نیران۔ مگر یہِ مسلہٕ کرٕ بہٕ دۄنٕے دۄہن منٛز حل۔ صرف چھُ مےٚ ووٹ ترٛاوُن۔ میون چُناو نِشان چھُ ٹھوٗل۔ یہِ چھُسو بہٕ بار بار ونان۔ مےٚ چھُ پَے یتھ منٛز چھُ واریاہ تِم یِم چِکن لَوَر چھِ۔ ٹھوٗلہٕ لَوَر نہ چھُو نہٕ کانٛہہ۔ سڑکن لاگہٕ بہٕ ڈوزر، پاور مَچہِ ژھٕنہٕ بہٕ دٔریایہِ جہلِمس۔ سانپ بھی مرے گا اور لاٹھی بھی نہ ٹوٹے گی۔ کِنَے ٹٲٹھی؟ ژےٚ چھِیو وہنگام تبلیغ، تتہِ چھی چونی پبلِک۔ ژےٚ چھِیو میٖرپورِ تبلیغ۔ شانتی، شانتی، شانتی۔ مےٚ نِش چھُنہٕ وۄنۍ زیادٕ ٹایم کینٛہہ، مےٚ چھُ بیٚکِس جایہِ تہِ واتُن۔ میون یہِ سیکرٹری چھُ مےٚ فون تہٕ فون کران، دَپان چھُم، ہور ہسا چھُ اَسہِ واتُن، تَتہِ چھِ لُکھ کران بے صبری سان ٹھوٗل صٲبُن ویٹ۔ ٲخرس پٮ۪ٹھ چھم یِہوٚے گُزٲرِش، یہِ ٹھوٗل کٔرۍزیون کامیاب، اللہ تعالیٰ کٔرِو تۄہہِ کامیاب۔ ژےٚ چھِیو بنڈگوم تبلیغ، تتہِ چھی سورُے۔ بیٚیہِ یِم تہِ مےٚ وعدٕ یَتھ گامَس منٛز کٔرۍ، اِنشاءاللہ، اِنشاءاللہ کَرَکھ بہٕ یِم سٲری وعدٕ پوٗرٕ 500-600 ؤرِیَن منٛز۔ اللہ تعالیٰ گژھِ زِندگی دِنۍ۔ وٕنکیٚنَس چھُم نہٕ زیادٕ کَتھ کَرنُک ٹایم کینٛہہ، تِکیٛازِ مےٚ چھُ بیٚیہِ تہِ دۄن ترٛٮ۪ن جایَن واتُن، تور گژھم پَتہٕ لیٹ۔ اس لیے تھٲیِو پنٛنِس دٮ۪ماغَس منٛز بٔرِتھ ٹھوٗل، تہٕ لیٚجَن منٛز تہِ ترٛٲیِو ٹھوٗل، تہٕ تایَن منٛز تہِ ترٛٲیِو ٹھوٗل، تہٕ لٲگِو أزکے پٮ۪ٹھ ٹھوٗل کھیٚنۍ۔ مےٚ چھا اُمید تھاوٕنۍ تُہۍ زینرٲیِو مےٚ؟ چلو، چلو، شُکریہ، شُکریہ۔ اچھا، ٲخرَس پٮ۪ٹھ کَرٕ بہٕ ڈانسہٕ پیوٗنٛتاہ اَکھ۔ چلو، چلو، شُکریہ، شُکریہ، شُکریہ تۄہہِ سارنِیَن ہُنٛد۔ اچھا، بِہِو رۄبَس حوال۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ژےٚ چھِیو وہنگام تبلیغ، تتہِ چھی چونی پبلِک۔ ژےٚ چھِیو میٖرپور تبلیغ، تتہِ چھی چونی پبلِک۔ مکان کیو مول۔